اللہ الرحمن الرحیم۔ عزیز طلبہ، اسہِ چھُ آز پرُن شاباش افعال ناقص۔ چونکہ یہِ چھُ مرفوعات پرُن، حروف مشبہ بالفعلٕچ خبر آیہِ تہِ سمجھ۔ حروف مشبہ بالفعل چھِ خبرِ ترٛاوان شاباش کیٛاہ؟ پیش۔ اسمس ترٛاوان زبر اور خبرِ ترٛاوان پیش۔ یِتھے پٲٹھۍ چھِ افعال ناقصہ چھِ امیُک الٹہٕ۔ یعنی حروف مشبہ بالفعل چھِ اسمس ترٛاوان زبر، خبرِ ترٛاوان پیش۔ افعال ناقص چھِ ترٛاوان بالکل، یِم چھِ ترٛاوان سیوٚدُے کتھ۔ اسمسٕے ترٛاوان پیش، خبرِ ترٛاوان زبر۔ یِم چھِ حروف مشبہ بالفعلس الٹہٕ کٲم کران۔ اتھ منٛز چھُ گۄڈٕنیُکُے یِوان، یِم چھِ حروف افعال ناقصہ، یِم زن چھِ، یِم چھِ 17۔ راتھ پٔرِو تۄہہِ حروف مشبہ بالفعل چھِ شےٚ، اِنَّ، اَنَّ، کَأَنَّ، لَيْتَ، لَٰكِنَّ، لَعَلَّ۔ اور یِم چھِ افعال ناقص، یِم زن چھِ، یِم چھِ 17۔ کٔژ چھِ؟ 17۔ گۄڈٕنیُکُے اکھ چھُ کانَ، پتہٕ چھُ صارَ وغیرہ وغیرہ۔ تُہۍ ہیٚکِو کانٛہہ تہِ کنسلٹ کٔرِتھ یہِ بُک یۄس تُہۍ وٕچھِو، کانَ، صارَ، أصبحَ، أصبحَ، أَمسَى، أَضْحَى، ظَلَّ، بَاتَ، مَا فَتِئَ، انفَكَّ، لَيْسَ، عَادَ، رَاحَ، مَا بَرِحَ، مَا زَالَ، عَادَ، غَدَا۔ سمجھ آوا؟ 17، غَدَا۔ وٕچھِو تُہۍ، یِم زن چھِ یِم، یِمن چھِ ونان أسۍ افعال ناقص۔ کیٛاہ چھِ ونان؟ افعال ناقص۔ انشاءاللہ المستعان، یُس تۄہہِ راتھ ووٚنوٕ مشبہ بالفعل پٔرِو یا افعال ناقص پٔرِو تُہۍ، أسۍ چھِ آز مرفوعات کران بیان۔ مرفوعات۔ ییٚمہِ دۄہ انشاءاللہ یِمن حروفن ہٕنٛز وٲرۍ واتہِ، یِم کرو أسۍ الگ پٲٹھۍ ڈِفاین اَکہِ اَکہِ، کانَ، اَمِچ فنکشن کیٛاہ چھِ، یہِ کَتھ چھِ لگان، صارَ کَتھ چھُ لگان، یہِ کَمہِ گرِ کرہون یہِ جملس منٛز استعمال، أصبحَ کَمہِ گرِ چھُ، أَمسَى کَمہِ گرِ چھُ، أَضْحَى کَمہِ گرِ چھُ، ظَلَّ کَمہِ گرِ۔ ییٚتھس چھُ تۄہہِ خٲلی تھاوُن یاد، ییٚلہِ یہِ یِوان آسہِ، چاہے کانَ آسہِ یِوان یا صارَ آسہِ یِوان، یا یِمو 17و منٛز آسہِ کُنہِ تہِ ساتہٕ کانٛہہ لفظ یِوان تۄہہِ، ییٚلہِ یہِ جملس پٮ۪ٹھ دٲخل گژھان چھُ، اسمس چھُ یہِ شاباش، تتھ چھُ یہِ پیش ترٛاوان۔ کیٛاہ چھُ ترٛاوان؟ یعنی رفع۔ اسمس چھُ یہِ پیش دِوان۔ اور خبر یُس زن چھِ امِچ آسان، خبرِ چھِ یہِ دِوان شاباش کیٛاہ؟ زبر، یعنی فتح یا نصب۔ سمجھ آوا؟ مثال کے طور پر أسۍ دِمو ییٚتہِ مثال اکھ، کانَ، کانَ زَيْدٌ، کانَ زَيْدٌ۔ یتھ اسمس چھُ یہِ شاباش ترٛاوان پیش، یُس امہِ پتہٕ امیُک اسم آسہِ، امہِ پتہٕ یُس اسم آسہِ شاباش، تتھ کیٛاہ چھُ یہِ ترٛاوان؟ پیش ترٛاوان۔ اور امہِ پتہٕ یُس زن امِچ خبر چھِ آسان، تتھ خبرِ کیٛاہ چھُ یہِ شاباش ترٛاوان؟ قائمًا۔ یہِ گژھِ تھاوُن یاد تُہُنٛد کہِ یُس زن افعال ناقص چھِ، یہِ چھُ الٹہٕ عمل کران حروف مشبہ بالفعلٕچ۔ یعنی حروف مشبہ بالفعل چھِ اسمسٕے ترٛاوان زبر، خبرِ ترٛاوان پیش۔ افعال ناقصہ چھُ اسمسٕے ترٛاوان پیش، خبرِ ترٛاوان زبر۔ یعنی یہِ چھُ حروف مشبہ بالفعلس الٹہٕ کران۔ تہٕ یِم چھِ شےٚ اور یِم چھِ 17۔ ییٚمہِ گرِ تُہۍ یِم یاد تھٲیِو اور اَمہِ پتہٕ کرو انشاءاللہ أسۍ یہِ ڈِکلیئر الگ الگ، یِم کتھ کتھ فنکشنس منٛز کَمہِ گرِ چھِ اَسہِ یِم لگان۔ یہِ تھاوو تۄہہِ یاد، یہِ اوس مرفوعاتُک اَسہِ بیٛاکھ اکھ قٕسم، یَتھ أسۍ وَنان چھِ افعال ناقص۔ افعال ناقص چھِ 17، یِمن چھِ کٲم یِہوٚے، یِم ییٚلہِ اسمس پٮ۪ٹھ دٲخل گژھان چھِ، یِم چھِ اَتھ اسمس شاباش پیش ترٛاوان اور خبرِ چھِ یِم زبر ترٛاوان۔ اَتھ برعکس یُس حروف مشبہ بالفعل چھُ آسان، سُہ چھُ اسمس ترٛاوان زبر اور خبرِ ترٛاوان پیش۔ یعنی اَسہِ چھُ مرفوعاتن منٛز، اَسہِ چھُ بکار اَمیُک اسم۔ یعنی زن کہِ اگر ہسا افعال ناقصہ پتہٕ اسم یِیہِ اور تتھ اسمس ترٛٲوزیو پیش، یہِ ہسا چھُ افعال ناقص اتھس مرفوعاتن منٛز شمار یِوان کرنہٕ۔ یِہوٚے اوس أزیُک ٹاپک۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔